فارم چھُنہ، پٕلمبر سٕنٛدِ کھۄتہٕ تھایہِ یُس زَن گرٕ وول چھُنہ، گرٕ وول آسہِ یا کنٹریکٹر آسہِ، سُہ تھایہِ گۄڈٕ یہِ فارم گرِ۔ سُہ دَپہِ پٕلمبرَس یورَے، "ژٕ دِ مےٚ یَتھ فارمَس ساین کٔرِتھ۔" تِم چیٖز چھِ مےٚ یَتھ مٮ۪نشن تھٲومٕتۍ یَتھ فارمَس منٛز، یُس زَن نہٕ زٕہٕنۍ تہِ ڈِسپیوٗٹُک کانٛہہ مسلہٕ بَنہِ۔ اگر یۄس تۄہہِ فِٹِنٛگ گرِ کَرِوٕ نہ پٕلمبر، تٔمِس چھِ ہیٚنۍ گارنٹی ییٚتھَس یِہُس لیٖکھِتھ۔ کٔژَن دۄہَن دِیَکھ ژٕ؟ رٮ۪تَس دِکھا، 2 رٮ۪تَن، ؤرِیَن، 2 ؤرِیَن، 5 ؤرِیَن؟ یہِ وۄنۍ۔ السلام علیکم دوستو۔ دوستو، راتھ کریٛاو مےٚ پننِس پیجَس پٮ۪ٹھ اکھ پوسٹ۔ تۄہہِ چھو پَیی کہِ میون یُس زَن پیج چھُ، یَتھ چھُ ناو سن شاین پلمبر فِٹِنٛگٕس، یَتھ پٮ۪ٹھ تُہۍ اکثر پلمبنگ رِلیٹڈ ویٖڈیوز چھِس وٕچھان۔ تہٕ مےٚ کریٛاو اَتھ پٮ۪ٹھ پوسٹ اکھ کہِ مےٚ وَنیٛاو پننٮ۪ن پلمبر باین، مےٚ ہسا بنوو اکھ پلمبنگ کنٹریکٹ فارم، یُس زَن کلاینٹس یا کنٹریکٹرس یا پلمبرس پانہٕ ؤنۍ، پلمبر، ہاوُس ہولڈر، کنٹریکٹرس پانہٕ ؤنۍ اکھ ایگریمنٹ فارم روزِ۔ یہِ ایگریمنٹ فارم اگر تُہۍ وٕچھِو نا، یہِ کوٗتاہ بینِفٹ روزِ، چاہے سُہ پلمبر ٲسِن، چاہے سُہ گرٕ وول ٲسِن یا سُہ کنٹریکٹر ٲسِن، یہِ فارم چھُ تہنٛدِ خٲطرٕ تیوٗت فٲیدٕ مند۔ یہِ چھُنہٕ خٲلی پلمبر سٕنٛدِ یوت خٲطرٕ مےٚ بنوومُت کینٛہہ، یہِ چھُ تٔمِس گرٕ وٲلۍ سٕنٛدِ خٲطرٕ تہِ، یہِ چھُ کنٹریکٹر سٕنٛدِ خٲطرٕ تہِ۔ یتھ منٛز چھُ فٲیدٕ دۄشوٕنی۔ اکہِ اکہِ ونہٕ بہٕ تۄہہِ پوینٹس تہِ، کیٛاہ پوینٹس چھِ اَسہِ مینشن تھٲومٕتۍ یتھ منٛز ایگریمنٹس منٛز، کِتھ کٲٹھۍ چھُ یہِ فٲیدٕ مند پلمبرس تہٕ کِتھ کٲٹھۍ روزِ فٲیدٕ مند گرٕ وٲلِس تہِ۔ چاہے سُہ کنٹریکٹر ٲسِن، سُہ کنٹریکٹرس پٮ۪ٹھ کٲم ٲسِن رٹان، پتہٕ پلمبرس ٲسِن نِوان کٲم کرنہِ، تہنٛدِ خٲطرٕ تہِ چھُ یہِ فٲیدٕ مند تہٕ یہِ روزِ ہر أکۍ خٲطرٕ فٲیدٕ مند۔ بیٚیہِ روزِ یتھ منٛز، یہِ روزِ وِدآوُٹ ڈِسپیوٗٹ، اتھ منٛز روزِ نہٕ کٕہٕنۍ تہِ ڈِسپیوٗٹ مسلہٕ، کیازِ گۄڈے ییٚلہِ تہِ أسۍ ایگریمنٹس تحت کتھ کرو تہٕ ایگریمنٹس پٮ۪ٹھ ساین کرو، یتھ فارمس ساین کرو، اتھ منٛز روزِ نہٕ پتہٕ کٕہٕنۍ تہِ ڈِسپیوٗٹ۔ یہِ پوسٹ کرنہٕ پتہٕ دیُت واریاہو پلمبر بایو ساتھ کہِ نہ، یہِ چھُ ضروٗری، یہِ چھِ اصل کٲم، تُہۍ ہیٚکِو یہِ بنٲیِتھ۔ تہٕ بہٕ ہیٚکہٕ یہِ پننٮ۪ن پلمبر باین تہِ پرووایڈ کٔرِتھ، یُس یہِ فارم چھُ۔ یہِ دِمہٕ بہٕ ہر کٲنٛسہِ پلمبر بٲیِس، ییٚمِس أکِس ضروٗرت آسہِ، سُہ ہیٚکہِ کومٮ۪نٛٹ کٔرِتھ، کومٮ۪نٛٹَس منٛز ہیٚکہِ سُہ لیٖکھِتھ یا میسیج تہِ ہیٚکہِ سُہ کٔرِتھ اِنباکسَس منٛز، تٔمِس وَنہٕ بہٕ پَنٕنۍ لوکیشَن تہٕ سُہ کوٚتتھَس واتہِ تہٕ کَتِتھَس دِمہٕ، کَتِتھَس نِیہِ سُہ پَنُن فارم، تٔمِس 10 فارم، 15 فارم، کۭتیٛاہ فارم لَگن ضروٗرت، تِم فارم تہٕ تِمَن فارمَن آسہِ تھوڑا معموٗلی پرٛایز تہٕ سُہ پرٛایز کَرِ سُہ ادا تہٕ تٔمِس دِمہٕ بہٕ اِنشاء اللہ تہِ سُہ فارم۔ بہٕ کَرٕ ہر اَکھ پویِنٛٹ مینشَن یَتھ ویٖڈیوَس اَندَر، مگر ویٖڈیو وٕچھزیو پوٗرٕ، تیٚلہِ یی تۄہہِ سمجھ۔ ہنٛگہٕ تہٕ منٛگَے چھُنہٕ تُلُن ویٖڈیو یِژٕے رَژھ وٕچھُن، گۄڈٕ یَکھ أڑ رَژھا وٕچھو، پَتہٕ ژھٕنو ویٖڈیو کٕلیر کٔرِتھ، دَپو ہے اَسہِ چھُنہٕ یہِ ضروٗرت کینٛہہ۔ مگر ییٚلہِ تُہۍ یَتھ سٔنِو نا، مےٚ چھُ باسان پٕلمبر سٕنٛدِ کھۄتہٕ تھایہِ گَرِ یُس یہِ فارم چھُنہ، پٕلمبر سٕنٛدِ کھۄتہٕ تھایہِ یُس زَن گَرٕ وول چھُنہ، گَرٕ وول آسہِ یا کنٹریکٹر آسہِ، سُہ تھایہِ گۄڈٕ یہِ فارم گَرِ۔ سُہ دَپہِ پٕلمبرَس یورَے، "ژٕ دِ مےٚ یَتھ فارمَس ساین کٔرِتھ۔" تِم چیٖز چھِ مےٚ یَتھ مینشَن تھٲومٕتۍ یَتھ فارمَس منٛز، یُس زَن نہٕ زٕہٕنۍ تہِ ڈِسپیوٗٹُک کانٛہہ مسلہٕ بَنہِ۔ اگر ڈِسپیوٗٹُک مسلہٕ تہِ گژھِ، تَتھ ہٮ۪کو لیٖگل کاروٲیی پَتہٕ کٔرِتھ تہٕ لیٖگل کاروٲیی تھرٛوٗ ہٮ۪کو سُہ أسۍ یہِ کٔرِتھ، یہِ کیٛاہ چھِ اَتھ وَنان، مسلہٕ حل۔ تِکیٛازِ بہٕ وَنہٕ، کانٛہہ چھُ لۄکُٹ مۄکُٹ پٕلمبر آسان، لۄکچہِ مۄکچہِ کامہِ کران، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ ضروٗری کینٛہہ، یا اگر سُہ تہِ نِیہِ تہٕ سُہ تہِ ہیٚکہِ آرام سان یہِ فارم پننِس کٕلاینٹس دِتھ۔ یا کانٛہہ بوٚڑ پٕلمبر چھُ آسان، یُس زن لچھن منٛز کٲم چھُ کران، بڑٮ۪ن بڑٮ۪ن ہوٹلن یا کنٹریکٹرس سۭتۍ کٲم چھُ کران، یہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ واریاہ فٲیدٕ مند تہٕ میانہِ خٲطرٕ تہِ چھُ واریاہ فٲیدٕ مند، تِکیازِ پَیی چھِ، اَسہِ چھُ گوٚو واریاہ ٹایم وٕنکیٚن فیٖلڈس منٛز کٲم کران، واریاہو کسٹمرو کھیٚیہِ پونٛسہٕ تہِ۔ وٕچھِو حظ، بہٕ کَرٕ تۄہہِ مینشن سۭتۍ سۭتۍ، یُس یہِ فارم چھُنہ، یہِ فارم کَرٕ بہٕ مینشن سۭتۍ سۭتۍ اَکھ اَکھ پویِنٛٹ تہِ یَتھ منٛز، یُس زَن سکریٖنَس پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ ہر کانٛہہ پویِنٛٹ۔ مےٚ کوٚر کومٮ۪نٛٹ کہِ یہِ فارم نسا چھُ ٹھیٖک کینٛہہ، تِکیٛازِ اَتھ منٛز گژھن کینٛہہ مسلہٕ آسٕنۍ، یُس زَن تُہۍ وٕچھِو سکریٖنَس پٮ۪ٹھ أمۍ کیٛاہ چھُ لیوٗکھمُت، یہِ چیٖز گژھِ یَتھ منٛز آسُن، ریٹ گژھِ مُکمل آسٕنۍ تہٕ یِتھَے کٔنۍ لَگہِ نہٕ یہِ فارم کُنی۔ وۄنۍ کَرٕ بہٕ تَمہِ موٗجوٗب ہر کانٛہہ پویِنٛٹ یَتھ منٛز مینشن۔ ویٖڈیو گژھِ تھوڑا بوٚڑ پہن، ویٖڈیو وٕچھزیو مہربٲنی کٔرِتھ پوٗرٕ، تہٕ تیٚلہِ یی تۄہہِ سمجھ۔ وٕچھِو حظ، گۄڈنیُک یُس زَن ایگریمنٹس منٛز چھُنہ، سکریٖن شاٹس پٮ۪ٹھ ترٛاوو تۄہہِ بہٕ، گۄڈٕ یَتھ چھُ یَتھ پلمبنگ ورک ایگریمنٹ چھُ یہِ۔ یہِ چھُ، This agreement is made on date، اَتھ چھُ گۄڈَے تۄہہِ ڈیٹ مینشن کَرُن ییٚتھَس یوت، بِٹویٖن کَس چھُ یہِ، پلمبر کنٹریکٹرس درمیان چھا کِنہٕ پلمبر ہاوُس اونرس چھُ۔ پَتہٕ چھِ اَمہِ پَتہٕ کٲم کَرٕنۍ، نیم آف پلمبر، پلمبر سُنٛد ناو چھُ لیکھُن، فون نمبر تہٕ ایڈریس، یہِ چھُ اَتھ منٛز تھاوُن مینشن کٔرِتھ۔ پَتہٕ چھُ اَمہِ پَتہٕ کلاینٹ، کلاینٹ سُنٛد ناو چھُ تھاوُن، ناو، فون نمبر تہٕ بیٚیہِ ؤرک ایڈریس۔ ؤرک ایڈریس ییٚتہِ تُہۍ کلاینٹس کٲم کٔرِو، تَمہِ کامہِ ہُنٛد تَتیُک ایڈریس چھُ تھاوُن یَتھ پٮ۪ٹھ لیکھِتھ، نہ کہِ کلاینٹ سُنٛد گَریُک ایڈریس۔ اَتھ چھُ تھاوُن کامہِ ہُنٛد ایڈریس لیکھِتھ۔ وۄنۍ چھُ اَمہِ پَتہٕ وٕچھُن اَسہِ سکوپ آف ؤرک، اَسہِ کۄس کٲم کَرو کلاینٹس۔ کیٛازِ الگ الگ کامہِ چھِ، پلمبنگ منٛز چھِ واریاہ کامہِ آسان، پایپ فِٹِنٛگ، مٮ۪نشَن تھاوٕ بہٕ ییٚتھَس کٔرِتھ کۄس سٔروِس چھُو تُہۍ پٕلمبرَس دِوان، تُہۍ چھِو أمِس پایِپ فِٹِنٛگ کَران، یعنی کہِ باتھ روٗمَس، کِچنَس وغیرہ کُنہِ چھُوا تُہۍ فِٹِنٛگ کَران، سُہ چھُ اَتھَس مٮ۪نشَن تھاوُن کٔرِتھ، تَتھ چھُ ٹِک تھاوُن کٔرِتھ۔ یا تُہۍ پایِپ ریپیرِنٛگٕے یوت کٲم چھُوا، ریپیرِنٛگ کٲمٕے یوت چھُوا آنلی کَران، تہٕ سُہ تہِ چھُ یَتھ منٛز تھاوُن مٮ۪نشَن کٔرِتھ۔ یا تُہۍ تٔمِس CP چھُوا لاگان یا لیٖکیج فِکسِنٛگ وغیرہ، یُس تُہۍ وٕچھان چھِو یَتھ منٛز۔ تہٕ یہِ ہیٚکِو تُہۍ بیٚیہِ اَمہِ بغٲر یۄس تۄہہِ ایڈِشنل کٲم، اگر اَتھ منٛز ییٖژہن تُہۍ مٮ۪نشَن کٔرِو، اَمہِ بغٲر اگر پَتہٕ تۄہہِ کسٹمر کینٛہہ اَمہِ علاوٕ تہِ کٲم وَنہِ، تَتھ کامہِ ہِنٛدِ خٲطرٕ چھُ الگ پونٛسہٕ تَمہِ ساتہٕ پے کَرٕنۍ۔ تِکیٛازِ یہِ ہیٚکِو تُہۍ وٕچھِتھ، any additional work not listed above must be agreed upon and may require additional payments۔ تَمہِ خٲطرٕ چھِ ایڈِشنل پیمٮ۪نٛٹ دِنۍ کسٹمرَس۔ وۄنۍ چھُ اَتھ منٛز اَہم مسلہٕ آسان، یُس زَن پیمٮ۪نٛٹ ٹٔرمٕز چھِ آسان، پیمٮ۪نٛٹ کِتھ کٔنۍ رَٹو أسۍ۔ اَتھ منٛز چھُ ہر کانٛہہ پویِنٛٹ چھُ یَتھ منٛز مٮ۪نشَن کٔرِتھ۔ وۄنۍ کِتھ کٔنۍ رَٹو أسۍ، کٕلاینٹَس ہیٚکِو تُہۍ پیمٮ۪نٛٹ رٔٹِتھ۔ گۄڈَے چھُ وٕچھُن حظ، تُہۍ کۭژاہ کامہِ پٮ۪ٹھ کوٗتاہ کٔرِو تُہۍ ایگریمٮ۪نٛٹ، تُہۍ 10,000، 15,000، 50,000، لَچھ، کوٗتاہ 10 لَچھ آسہِ نا، سُہ چھُ تھاوُن یَتھ منٛز کٔرِتھ مٮ۪نشَن یوت ییٚتھَس یوت۔ اَسہِ حظ کوٚر یوٗت پانہٕ ؤنۍ ڈِسایڈ کہِ ییٖژ حظ ریٹ ہٮ۪مو أسۍ کٲم وٕچھِتھ، کٲم وٕچھِتھ، یۄس اَسہِ کٲم وٕچھ، یَتھ کامہِ حظ رَٹو أسۍ ییٖژ پیمٮ۪نٛٹ، تہٕ سُہ چھُ ییٚتھَس یوت تھاوُن مٮ۪نشَن کٔرِتھ۔ تَمہِ پَتہٕ چھُ لیکھُن یَتھ منٛز پیمٮ۪نٛٹ مٮ۪تھڈ کیٛاہ روزِ، یہِ روزِ کیش کِنہٕ یہِ روزِ بینک ٹرانسفر۔ اگر کیش دِیہِ، اَتھ چھُ کیشَس پٮ۪ٹھٕے تھاوُن اَتھَس، تہٕ یا بینک ٹرانسفر روزِ تہٕ بینک ٹرانسفر روزِ۔ تہٕ پیمٮ۪نٛٹ شیڈوٗل کیٛاہ روزِ، اَتھ منٛز چھُ وۄنۍ پیمٮ۪نٛٹ شیڈوٗل، تِکیٛازِ کُنہِ کسٹمرَس چھُنہٕ، یا پیمٮ۪نٛٹ شیڈوٗل کیٛاہ روزِ یَتھ منٛز۔ تُہۍ رٔٹوا فُل پیمٮ۪نٛٹ؟ اگر تُہۍ کسٹمر چھِ دِوان، سُہ چھُ ییٚتھَس تھاوُن مٮ۪نشَن کٔرِتھ۔ اگر تُہۍ فُل پیمٮ۪نٛٹ کسٹمر یِکوَٹَے چھِ یَتھ دِوان، یا اگر کسٹمر تُہۍ گۄڈٕ، کٲشِر پٲٹھۍ یَتھ أسۍ سَے چھِ وَنان، اگر کسٹمر سَے چھِ دِوان، پَتہٕ چھِ کینٛہہ کھٮ۪وان کَتھٕے کہِ دَپان، وَلہٕ یہِ چھُ سَے، یہِ گوٚو أتھۍ چایہِ سۭتی مُجرا۔ نہ، یہِ سَے چھےٚ تھاوٕنۍ اَتھ منٛز مٮ۪نشَن کٔرِتھ، ییٚتھَس یوت بہٕ حظ چھُس کامہِ برونٛٹھ أمِس یوٗتاہ رَٹان ایڈوانس، تہٕ یۄس زَن پَتہٕ بہٕ کٲم مۄکلاو أمِس کٔرِتھ، تَمہِ پَتہٕ حظ چھِ أمِس باقٕے پیمٮ۪نٛٹ کَرٕنۍ ییٚتھَس یوت کٕلیر۔ یا تۄہہِ مے مسلہٕ آسہِ، زیادٕ پَہنتھ آسہِ پیمٮ۪نٛٹ، کسٹمر دَپہِ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ اَکے ساتہٕ دِتھ کینٛہہ، تٔمِس ہیٚکِو تُہۍ کینٛہہ ٹٔرنَن منٛز تہِ ہیٚکِو تُہۍ تٔمِس، سٹیجِز ہیٚکِو تُہۍ پیمٮ۪نٛٹ تھٲیِتھ، تٔمِس 10 دۄہ، 15 دۄہہِ بعد یا 10 دۄہہِ بعد 10 10، 20 20 ساس، 30 30 ساس، ایسے یِتھ کٔنۍ پیمٮ۪نٛٹ آسہِ تۄہہِ، تہٕ تُہۍ ہیٚکِو سُہ سٹیجَن منٛز تہِ ہیٚکِو تُہۍ سُہ کٕلیر کٔرِتھ، تہٕ اِشوٗ روزِ نہٕ کٕہٕنۍ۔ ترٛیٚیِم پارٹ یُس زَن اَتھ منٛز چھُ مٹیٖریل۔ مٹیٖریل، اَتھ پویِنٛٹَس چھِ ٹِک تھاوٕنۍ دِتھ۔ وٕچھِو حظ، مٹیٖریل اِنکلوٗڈِڈ اِن پرٛایِس۔ اگر یۄس تُہۍ یہِ ریٹ چھِو نا کَران یَتھ منٛز، یا اگر تُہۍ ریٹ چھِو کَران یَتھ منٛز، پٕلمبِنٛگ کامہِ منٛز، بیٚیہِ چھُو مٹیٖریل تہِ خٔریٖدارَس دِوان، تیٚلہِ چھِ ریٹ تھاوٕنۍ کٔرِتھ مٹیٖریل ہٮ۪تھ۔ مٹیٖریل بغٲر نہٕ کینٛہہ، تیٚلہِ چھِ مٹیٖریلٕچ ریٹ تہِ اَتھ منٛز مٮ۪نشَن کَرٕنۍ، بیٚیہِ چھِ پَنٕنۍ لیبر چارجِز یۄس ہَن آسہِ، فِٹِنٛگ چارجِز، سۄ ہَن تہِ چھِ تھاوٕنۍ یَتھ منٛز مٮ۪نشَن کٔرِتھ۔ اَمہِ سۭتۍ کیٛاہ روزِ؟ وٕچھِو حظ، کانٛہہ پٕلمبر چھُ گژھان، دُکاندارَس تہِ چھُ اَتھ منٛز واریاہ بینِفِٹ، یہِ چھُنہٕ کٕلاینٹَس، اَتھ منٛز آو دُکاندار تہِ۔ کیٛازِ کانٛہہ پٕلمبر چھُ کٲم کَران، سُہ چھُ کٕلاینٹَس تُلان، نِوان پانَس سۭتۍ دُکاندارَس نِش۔ پَتہٕ چھُ دُکاندارَس، چھُ کسٹمر پَتہٕ پونٛسہٕ دِوان سہل سہل کینٛہہ، منٛزَس چھُ یِوان اَتھَس پٕلمبر پھَسان۔ پَتہٕ چھُ یُس زَن دُکاندار چھُ آسان، سُہ چھُ کَران فون کَس؟ پٕلمبرسٕے، ہے، فلٲنی نِیاو ییٚتھَس سامان، ژٕ اوسُکھ تٔمِس سۭتۍ، تٔمۍ نہ حظ دِتۍ نہٕ پونٛسہٕ کینٛہہ۔ یہِ چیٖز چھُ یَتھ منٛز مٮ۪نشَن تھاوُن۔ وٕچھِو کوٗتاہ اَہم پارٹ چھُ یَتھ منٛز۔ نہ کَرِ تُہۍ دُکاندار یہِ پریشان، دُکاندار کَرِ ڈایریکٹ کنٹیکٹ کَس سۭتۍ؟ یُس تٔمِس سامان آسہِ، چاہے تٔمِس گَرٕ وٲلۍ آسن نِمُت یا چاہے تٔمِس کنٹریکٹرن آسن دیُتمُت۔ وٕچھِو حظ، اگر تُہۍ یہِ چھِو دِوان تٔمِس، تیٚلہِ چھُ تھاوُن ییٚتھَس مٹیٖریل، بٕے حظ چھُس تٔمِس مٹیٖریل تہِ دِوان تہٕ بٕے حظ چھُس تٔمِس کٲم تہِ کران، تیٚلہِ چھُ یہِ پارٹ تھاوُن مٮ۪نشَن کٔرِتھ۔ یا کٕلاینٹ ہسا دی پانے پونٛسہٕ ییٚمِس دُکاندارَس، یُس تہِ أسۍ مٹیٖریل تُہۍ تُلِو تَتھَس دُکاندارَس نِش، تَمِکۍ پونٛسہٕ ہسا دی پانے کُس؟ یُس زَن کٕلاینٹ چھُ، سُہ حظ دی پانے پونٛسہٕ۔ یا کٕلاینٹ ہسا کَرِ تۄہہِ پانے مٹیٖریل پرٛووایڈ، تُہۍ چھُو نہٕ اَتھ منٛز کٕہٕنۍ تہِ پریشٲنی، باقٕے ٹینشن ختم۔ وٕچھِو حظ وۄنۍ، ژوٗرِم پویِنٛٹ چھُ اَتھ منٛز، کسٹمر مانہِ تۄہہِ ڈیٹ، کَمہِ ڈیٹہِ یِیِو تُہۍ کامہِ۔ یہِ تہِ چھُ ضروٗری، تِکیٛازِ کسٹمر چھُ وَنان دوٚیی دۄہہِ، ترٛیٚیی دۄہہِ، نہ حظ، کسٹمرس گٔے نظر دِنۍ، سُہ چھُ دَپان پگاہ ییٖزیو کامہِ۔ تہِ چھُنہٕ آسان کینٛہہ، تِکیٛازِ بیٚیِس جایہِ تہِ چھِ آسان آوٕرۍ۔ اگر کسٹمرس چھُو تۄہہِ تَمہِ ساتہٕ ڈیٹ دیُن، بہٕ حظ یِمہٕ تۄہہِ یَتھ ڈیٹس پٮ۪ٹھ کامہِ، تُہۍ ہیٚکِو ییٚتھَس چیک کٔرِتھ ڈیٹس، یَتھ ڈیٹس پٮ۪ٹھ حظ یِمہٕ بہٕ کامہِ تۄہہِ، تہٕ ایسٹِمیٹِڈ اینڈ ڈیٹ، یعنی کمپلیٖٹ ڈیٹ یُس زَن چھُ، کۭتِس تام ڈیٹس تام دِمے ژےٚ بہٕ کمپلیٖٹ کٔرِتھ یہِ کٲم۔ اَتھ منٛز روزن کینٛہہ، یُس زَن حظ، یہِ روزن اَسہِ، اگر وۄنۍ ڈِلے گوٚو کُنہِ ساتہٕ کٲم یا کامہِ پٮ۪ٹھ ہیوٚک نہٕ اِنسان وٲتِتھ، کاز کیٛاہ ہیٚکہِ تَتھ ٲسِتھ؟ اگر یہِ کاز آسہِ، اَتھ منٛز چھُنہٕ ذِمہٕ وار کینٛہہ۔ ڈِلے کازِز باے مٹیٖریل شارٹیج، اگر مٹیٖریل شارٹیج آسہِ، پٕلمبر ہیوٚک نہٕ وٲتِتھ کینٛہہ، سُہ نہ سا چھُ پٕلمبر فالٹ کینٛہہ۔ Weather are outside the plumber's control are not plumber's responsibility. وۄنۍ اگر پٕلمبر سٕنٛدِ برونٛٹھ یہِ اوس یہِ اَتھٕ نٮ۪بر کٲشِر پٲٹھۍ روٗد وغیرہ کینٛہہ اوس، پٕلمبر ہیوٚک نہٕ کامہِ گٔژھِتھ، تَتھ منٛز چھَنہٕ پٕلمبر سٕنٛز ریسپانسِبلٹی آسان کینٛہہ۔ وۄنۍ چھُ تۄہہِ اہم پویِنٛٹ یُس زَن چھُ گرٕ وٲلۍ سٕنٛدِ خٲطرٕ، گرٕ وٲلۍ سٕنٛدِ خٲطرٕ کیٛاہ اہم چھُ یہِ تہٕ کوٗتاہ اہم پویِنٛٹ چھُ یَتھ فارمَس منٛز لیٖکھِتھ۔ وٕچھِو حظ، گرٕ وٲلِس چھُ کانٛہہ تہِ یِوان کامہِ، گرٕ وول چھُ ہمیشہِ، یُس زَن کٕلاینٛٹ چھُ آسان، سُہ چھُ دَپان، مےٚ گژھِ کم سے کم کھۄتہٕ ریٹ بَنٕنۍ۔ کانٛہہ پٕلمبر گوٚو تٔمِس، تٔمِس حظ بہٕ حظ رَٹے یَتھ 10,000 کامہِ، بہٕ حظ رَٹے 15,000، فار ایٚگزامپٕل، یا بہٕ حظ رَٹہٕ لَچھ، بہٕ رَٹہٕ 2 لَچھ۔ بیٛاکھ پٕلمبر چھُ تٔتھۍ کامہِ پٮ۪ٹھ گژھان، سُہ چھُ تٔمِس دَپان، بہٕ حظ دِمَے 10,000 منٛز یہِ کٲم کٔرِتھ، یا بہٕ حظ دِمَے 50,000 منٛز یہِ کٲم کٔرِتھ، بہٕ حظ رَٹے یَتھ 50,000 کامہِ۔ یَتھ زَن بیٚیہِ پٕلمبرَن چھُ لَچھ آسان ووٚنمُت، تِکیٛازِ تٔمۍ چھُ پنٛنہِ حِساب، پنٛنہِ ایٚکٕسپیٖریَنسہِ حِساب وٕچھمُت کہِ اَتھ حظ لَگہِ یوٗت یا یَتھ منٛز چھِ ییٖژ محنت۔ پَتہٕ چھُ یِوان کانٛہہ زٕ نمبر پٕلمبرا مٔنٛزی، سُہ چھُ تٔمِس دَپان، بہٕ حظ رَٹے یُتُے۔ پَتہٕ فِٹِنٛگ نِنَس لَبَن منٛز کٔرِتھ، مِشیٖنا تُجَن، آز چھُ سہل گژھان PPR fitting کَرٕنۍ، مِشیٖن تُجَن سۭتۍ، بیٚیہِ تُلُن فیٖتہٕ ہنا، ژھیوٚن ڈۄکرا تُلُن، گوٚو فِٹِنٛگ کَرنہِ، تھایَن پایپہٕ لَبَن منٛز جوٗڑِتھ، پَتہٕ خٔریٖدار جنتَس گٔژھتَن یا جہنمَس، تہِ چھُنہٕ کینٛہہ۔ یَتھ ایٚگرِمٮ۪نٛٹَس منٛز چھُ تٔمِس چاہے کانٛہہ تہِ پٕلمبر یی، چاہے سُہ سَستہٕ پٕلمبر آسہِ ہا یا چاہے سُہ کانٛہہ تہِ بوٚڑ پٕلمبر آسہِ، تٔمِس چھُ ہیوٚن ییٚتھَس یوت۔ اگر حظ ژٕ مےٚ فِٹِنٛگ دِیَکھ کٔرِتھ، مےٚ وَن سا، مےٚ کۭتِس کالَس دِیَکھ ژٕ گارنٹی پنٛنہِ فِٹِنٛگ؟ یۄس تۄہہِ فِٹِنٛگ گَرِ کَرِوٕ نا پٕلمبر، تٔمِس چھِ ہیٚنۍ گارنٹی ییٚتھَس یوت لیٖکھِتھ۔ کٔژَن دۄہَن دِیَکھ ژٕ؟ رٮ۪تَس دِکھا، 2 رٮ۪تَن، ؤرِیَن، 2 ؤرِیَن، 5 ؤرِیَن؟ یہِ وَنہِ پٕلمبر پنٛنہِ حِساب پانَے، تَتھَس گژھِ یہِ مٮ۪نشَن۔ بہٕ حظ دِمہٕ کٲم کٔرِتھ رٮ۪تَس، 2 رٮ۪تَن، 5 رٮ۪تَن، گارنٹی پنٛنہِ کامہِ۔ اَتھ منٛز روزن کینٛہہ کنڈِشن تہِ۔ سُہ دی پنٛنہِ کامہِ گارنٹی۔ اَتھ منٛز گژھِ نہٕ، چاہے کمپنی ہُنٛد فالٹ آسہِ کانٛہہ، تَتھ چھُنہٕ پٕلمبر روزِ نہٕ تَتھ ذِمہٕ وار کینٛہہ، یا کٕلاینٛٹ پانہٕ کَرِ مِس یوٗز، تَتھ تہِ چھُنہٕ پٕلمبر ذِمہٕ وار کینٛہہ، یا بدل کانٛہہ چھان دٔسِل کانٛہہ آو، تٔمۍ کوٚر پایپہِ وغیرہ کُنہِ فِٹِنٛگ ڈیمیج، تَتھ منٛز روزِ نہٕ پٕلمبر ذِمہٕ وار کینٛہہ۔ البتہ یُس سُہ کٲم کَرِ، سُہ دَپہِ، بہٕ حظ دِمہٕ پنٛنہِ کامہِ گارنٹی، سۄ گارنٹی چھِ أمِس ییٚتھَس یوت دِنۍ لیٖکھِتھ، کٔژَن دۄہَن دِیَکھ ژٕ مےٚ، رٮ۪تَس دِکھا، ؤرِیَس دِکھا، 2 ؤرِیَن دِکھا، 5 ؤرِیَن دِکھا۔ وٕچھِو حظ کوٗتاہ اہم پویِنٛٹ چھُ یہِ۔ بیٚیہِ چھِ کٕلاینٛٹہٕ سٕنٛز ریسپانسِبلٹی اَتھ منٛز، شیٚیِم پویِنٛٹ وَنہٕ بہٕ، کٕلاینٛٹہٕ سٕنٛز ریسپانسِبلٹی کیٛاہ چھِ آسان۔ ییٚمِس حظ یُس یہِ کٕلاینٛٹ چھُ یا کنٹریکٹر چھُ، سُے دی تۄہہِ لوکیشنہِ ہُنٛد ایٚکسیس، کَتھ ایریاہَس منٛز کَتِتھَس یوت چھُو کٲم کَرٕنۍ۔ بیٚیہِ کَرِ سُہ، بیٚیہِ دِیِو سُہ تۄہہِ، اٮ۪نشور کَرِ سُہ تۄہہِ، یہِ کٲم ہسا چھِ ییٚتھَس صاف، یَتھ نہ حظ چھِ کٕہٕنۍ تہِ پرٛابلِم۔ تِکیٛازِ وٕچھِو حظ، پَتہٕ کیٛاہ مسلہٕ چھُ گژھان، کُنٮ۪ن جایَن چھِ آسان لٔگِتھ کامہِ بین، ییٚتھَس نہ حظ ہیٚکِو تُہۍ کٲم کٔرِتھ کینٛہہ، یا ییٚتھَس حظ چھِ کنسٹرکشن ہیٚکِو نہٕ تُہۍ ییٚتھَس کٔرِتھ کینٛہہ۔ پَتہٕ چھُ پٕلمبر توٚتھَس گژھان کٲم کَرنہِ، ژوٗرِ موٗرِ ہُہ یا ہُتھ کٔنۍ جبرن وبرن چھِس اَنان، کَران چھُ تَتھَس کٲم، پَتہٕ چھِ تَتھ پَگاہ پرٛابلِم آسان تَتھ کامہِ، یا گورمٮ۪نٛٹ چھُ تَتھَس یوت ایٚمپلاے سوزان کہِ اَتھَس وٕچھِو کٲم ما چھِ چَلان، اِلیٖگل کنسٹرکشن ما چھِ چَلان، تَتھَس چھُ پَتہٕ پٕلمبرٕے پھسان۔ تَتہِ چھُ پٕلمبر سُنٛد سامان بِچارَس، آز ہیٚکِو تُہۍ وٕچھِتھ مِشیٖنٔری وغیرہ واریاہ چھُ پٕلمبرَس آسان سۭتۍ، تٔمِس چھُ پَتہٕ بِچارَس تَتھَس پرٛابلِم گژھان، تٔمِس چھُ سامان نِوان۔ اَتھَس چھُ گۄڈٕ یَتھ تٔمِس گارنٹی ہیٚنۍ کہِ یَتھ کامہِ نہ حظ چھِ کٕہٕنۍ، یہِ نہ حظ چھِ اِلیٖگل کٲم کینٛہہ، کٕلاینٛٹ ٲسۍتَن، یہِ گَرٕ وول ٲسۍتَن یا یہِ ٲسۍتَن، یَتھ ما حظ چھُ مسلہٕ کٕہٕنۍ، یہِ ہیٚکِو تُہۍ آرام سان ییٚتھَس یوت کٲم کٔرِتھ، یہِ روزِ تۄہہِ نِش اَتھَس یوت سیفٹی۔ اگر کانٛہہ تہِ پَگاہ یی نا تۄہہِ نِش یہِ پٕلمبرَس کانٛہہ تَتھَس سامانَس تَہَنٛدِس اَتھٕ لاگہِ، سُہ ہیٚکہِ نہٕ تہِ کٔرِتھ کینٛہہ، تِکیٛازِ تٔمِس آسہِ ییٚتھَس کٔمۍ، یُس زَن کٕلاینٛٹ آسہِ، تٔمِس آسہِ تٔمۍ گۄڈَے دیُتمُت لیٖکھِتھ کہِ یہِ حظ چھِ کٲم صاف۔ گوٚو کہِ پٕلمبر روزِ پانہٕ صاف اَتھَس یوت، أمِس پٮ۪ٹھ واتہِ نہٕ کٕہٕنۍ تہِ پرٛابلِم۔ بیٚیہِ چھِ اَتھ منٛز پیمٮ۪نٛٹ، یُس زَن چھِ پیمٮ۪نٛٹ ہسا گژھِ آن ٹایم گژھٕنۍ۔ وۄنۍ چھِ ؤرٕک کینسلیشن۔ وٕچھِو حظ کیٛاہ مسلہٕ چھُ گژھان، یِتھ کٔنۍ تۄہہِ مےٚ ووٚن، کانٛہہ پٕلمبر چھُ یِوان، سُے زٕ نمبر پٕلمبرا آو، تٔمۍ رٔٹۍ 50,000 ہٕنٛز کامہِ 5,000 رۄپیہِ، 10,000 ہٕنٛز کامہِ رٔٹِن 2,000 رۄپیہِ۔ پَتہٕ چھُ کٕلاینٛٹ، سُہ چھُ کٕلاینٛٹَس ووٚن کٲنٛسہِ پٕلمبرَن، بہٕ حظ رَٹہٕ ہاے ژےٚ یَتھ کامہِ یُتُے، ژےٚ چھُتھ کٔرمٕژ زیادٕ ریٹ حظ، بہٕ رَٹہٕ ہاے 10,000، بہٕ رَٹہٕ ہاے 5,000 یَتھ کامہِ۔ وۄنۍ گوٚو خریٖدارَس بدلیو، تِکیٛازِ خریٖدار چھُ، کانٛہہ چھُ لالچی آسان، تٔمِس بدلیو من، تٔمۍ دوٚپ، نہ حظ، بہٕ کَرٕ کٲم أتھی سٹاپ، بہٕ نہ حظ اَنَتھ نہٕ کامہِ کینٛہہ، أمۍ کوٚر فون وغیرہ کینٛہہ، بہٕ حظ کَرٕ کٲم بنٛد۔ اَمہِ ساتہٕ کیٛاہ چھُ کَرُن؟ کٕلاینٛٹَس چھِ تِم پونٛسہٕ ہیٚنۍ، یِمَن دۄہَن تٔمِس کٲم آسہِ کٔرمٕژ، ییٖژہن کٲم کَمپٕلیٖٹ آسہِ گٔمٕژ، تیٖژ تَمہِ کامہِ ہٕنٛدۍ پونٛسہٕ چھِ ہیٚتۍمٕتۍ ہیٚنۍ خریٖدارَس۔ بیٚیہِ اگر خریٖدارَس تۄہہِ مٹیٖریل آسہِ نا نیوٗمُت توٚتھَس، تٔمِس چھِ تَمہِ مٹیٖریلٕکۍ پونٛسہٕ تہِ ہیٚنۍ۔ مٹیٖریل چھُنہٕ تَتھَس واپَس تُلُن کینٛہہ، مٹیٖریلٕکۍ پونٛسہٕ تہِ چھِ رَٹٕنۍ۔ وۄنۍ چھُ اَہم اَکھ پویِنٛٹ، یَتھ منٛز ٲٹھِم پویِنٛٹ ہیٚکِو تُہۍ پٔرِتھ ییٚتھَس، ڈِسپیوٗٹ۔ ڈِسپیوٗٹ چھُ ہٮ۪کان گٔژھِتھ کُنہِ ساتہٕ کہِ پونٛسَن مُتعلِق اورٕ یورٕ چھُ گژھان کینٛہہ، پونٛسہٕ چھِنہٕ ٹایمَس پٮ۪ٹھ دِوان، یا کانٛہہ خریٖدار چھُ کَتھٕے ترٛاوان پَتہٕ، سُہ چھُ پونٛسَے کھٮ۪وان، کالہٕ پَگاہ، کالہٕ پَگاہ کَران کَران چھُ سُہ خریٖدار ییٚمِس پٕلمبرَس محنتہِ ہٕنٛدۍ پونٛسَے کھٮ۪وان۔ تہٕ تَتھ منٛز ہیٚکِو تُہۍ کٔرِتھ، گۄڈٕ ہیٚکِو تُہۍ پٔرِتھ یَتھ بوتھ پارٹیٖز، Agree to resolve dispute in a fair and respectfully، ہیٚکن تِم گۄڈٕنٮ۪تھ پانہٕ ؤنۍ مسلہٕ، یُس زَن ڈِسپیوٗٹ مسلہٕ، تِم ہیٚکن پانہٕ ؤنۍ آرام سان یہِ کٔرِتھ، یہِ گۄڈٕ مسلہٕ حل۔ اگر نہٕ اَمہِ سۭتۍ مسلہٕ حل ہیٚکہِ گٔژھِتھ، تَمہِ پَتہٕ ہیٚکِو تُہۍ لیٖگل ایٚکشن تہِ کٔرِتھ، ییٚمہِ فارمہٕ تھرٛوٗ ہیٚکِو تُہۍ لیٖگل ایٚکشن تہِ کٔرِتھ، چاہے سُہ کٕلاینٹ ٲسۍتن، چاہے سُہ پٕلمبر ٲسۍتن، دۄشوے ہیٚکن یَتھ منٛز لیٖگل ایٚکشن نِتھ۔ سُہ ہیٚکہِ کورٹس تہِ گٔژھِتھ یا سُہ ہیٚکہِ سوشل میٖڈیاہَس پٮ۪ٹھ تہِ مدد ہٮ۪تھ، تِکیٛازِ وٕنکیٚن چھُ سوشل میٖڈیاہُک زیادٕ مدد، یہِ زیادٕ سوشل میٖڈیا چلان، سوشل میٖڈیاہَس پٮ۪ٹھ تہِ ہیٚکہِ سُہ تَمہِ ساتہٕ کہِ کسٹمر آسہِ یا پٕلمبر آسہِ، دۄشوٕنی ہُنٛد آرام سان یَتھ پٮ۪ٹھ سوشل میٖڈیاہَس پٮ۪ٹھ تہِ ایٚکشن نِتھ۔ تہٕ وۄنۍ چھُ لاسٹُک پویِنٛٹ یُس زَن چھُ آسان ایگریمنٹ ایٚکسیپٹینٕس سۭتۍ چھُ یہِ، اَتھ چھُ دۄشوٕنی پٕلمبرَس یا ہاوُس اونر آسہِ پَتہٕ یا کنٹریکٹر آسہِ، دۄشوٕنی چھُ ساین کَرُن۔ دۄشوٕنی چھُ ساین لاسٹَس کَرُن تہٕ یِتھ کٔنۍ بَنہِ تُہُنٛد یہِ فارم اَکھ، یُس زَن چھُنہ، یہِ روزِ لیٖگل فارم اَکھ تۄہہِ نِش۔ اَمہِ پَتہٕ ہیٚکہِ نہٕ نہ تۄہہِ پونٛسَے ہیٚکہِ کھٮ۪تھ کانٛہہ، نہ گژھِ خریٖدارَس سۭتی ظُلُم۔ پَتہٕ چھُ وَنان خریٖدار، بوٗزِو حظ، مےٚ حظ کَرے یَتھ کامہِ أمِس ییٖژ ریٹ۔ پَتہٕ چھُ دَپان سُہ، وۄنۍ کٔرِو حظ ییٚتہِ تھَس تہِ، ییٚتہِ تھَس تہِ، ییٚتہِ تھَس چھِ یہِ رَژھ کَرٕنۍ، یہِ رَژھ کَرٕنۍ۔ سُہ ہَن چھِ مٮ۪نشَن تھاوٕنۍ، بہٕ حظ چھُس یَتھ کامہِ ییٖژ ریٹ رَٹان، یۄس ہَن ایٚکسٹرٛا گژھِ، سُہ ہَن گژھِ یَتھ ہَن۔ تَتھ حظ چھِ الگ پونٛسہٕ دِنۍ۔ سُہ گژھِ یَتھ منٛز سورُے مٮ۪نشَن۔ یہِ فارم روزِ دۄشوٕنی ہِنٛدِ خٲطرٕ ویلِڈ۔ تہٕ اگر تۄہہِ یہِ فارم ضوٚرَتھ آسہِ، تُہۍ ہیٚکِو کنٹیکٹ کٔرِتھ مےٚ سۭتۍ، اِن باکسَس منٛز ہیٚکِو تُہۍ میسیج کٔرِتھ یا یہِ ویٖڈیوَس تَلہٕ کَنہِ تہِ ہیٚکِو تُہۍ کمنٹ کٔرِتھ فارم۔ اَتھ چھُ معموٗلی کینٛہہ پرٛایز، 10 رۄپیہِ تانٮ۪تھ روزن یَتھ فارمَس پرٛایز، تِکیٛازِ یَتھ منٛز چھِ کاکَذ چارجِز، پرٛنٹِنٛگ چارجِز وغیرہ لَگان۔ تہٕ تیُتُے یوت چارجِز چھِ یَتھ فارمَس منٛز، تہٕ یہِ فارم ہیٚکِو تُہۍ حٲصِل کٔرِتھ مےٚ نِش۔ باقٕے ویٖڈیو کٔرۍزیو لایک تہٕ شِیر اگر تۄہہِ ویٖڈیو پَسنٛد آسہِ آمُت۔